السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ کپٹین بابر اعظم؟ آ۔ پاکستان ٹیٖمٕکۍ؟ آ۔ تۄہہِ کیٛاہ چھُو وٕنکیٚس یَتھ ٹایمَس کران یہِ؟ أسۍ چھِ پرٛٮ۪کٹِس کران۔ پرٛٮ۪کٹِس کران؟ پرٛٮ۪کٹِس، آ۔ اَسہِ چھُ میچ برٛونٛہہ کُن، ما لگہِ میچ۔ ہندوستان چھِ جنتھری منتھری پران۔ خبر اَمہِ جنتھری منتھری پرنہٕ سۭتۍ ما واتن تِم برٛونٛٹھ کُن۔ مطلب، پاکستانُک ٹیٖم تۄہہِ واتنووُ تۄہہِ تَتھ مقامَس پٮ۪ٹھ۔ بِلکُل، سُہ اوس بِلکُل۔ اَصلی ٹیٖم، تۄہہِ واتنووُ سیمی فاینلَس ٹیٖم، تۄہہِ دیٖتو پَنٕنۍ جانکٲری۔ سون ٹیٖم اوس واریاہ پَتھ تہٕ بِہِتھ۔ یِمن پیوٚو مےٚ دۄتٕر بیول دیُن، یِم پیٚیہِ مےٚ کھڑا کرٕنۍ۔ دۄتٕر بیلہِ سۭتۍ کٔرۍ مےٚ یِم مضبوٗط۔ مضبوٗط۔ اچھا۔ ہے بابر صٲب، تۄہہِ چھُ ہے، اَپٲرۍ پَکھ وَسا، یہِ کیٛاہ، یہِ چھُے اوٚنمُت یہِ اوٚڑ فُٹ مۄہنیو آسان۔ پَتہٕ، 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 یہِ پَتہٕ، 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 پَتہٕ۔ آز چھِ سوشل میٖڈیاہَس پٮ۪ٹھ چٲنۍ واریاہ زیادٕ چرچہٕ، ژےٚ چھے واریاہ اِنڈین ایٚکٹرس چھِ تِمن وَنان، تِم چھِ ژےٚ پسنٛد کران۔ چون مُتعلق کیٛاہ چھُ اَتھ بارَس منٛز، کیٛاہ چھُکھ ژٕ یَژھان وَنُن؟ سون مُطالبہٕ چھُ، اَسہِ گژھن لُکھ پسنٛد کرنہِ زیادٕ پَہم، یِم ہندوستانچہِ یِم زَنہِ ہیٖرانی گژھن اَسہِ پسنٛد کرنہِ، تَوَے چھِ أسۍ گِنٛدان اَصٕل۔ ژےٚ چھا ہندوستانٕچ ہیٖرانی اَکھ؟ ژےٚ کوٗر۔ آ؟ زانان آسان؟ ہاں، تٔمۍ ٲس مےٚ اوترٕ میسیج تہِ لیٖچھمٕژ۔ آ، سۄ چھے ژےٚ واریاہ زیادٕ چاہان۔ آ، ٹھیٖک ہے گوٚو۔ مُتعلق کیٛاہ چھُکھ ژٕ وَنان؟ آ، بہٕ چھُس یی وَنان کہِ خانٛدر چھُ مےٚ کَرنُے۔ ویسے چھُ مےٚ اَکھ کوٚرمُت، یہِ گژھِ نہٕ أمِس پَتہ لَگٕنۍ کینٛہہ۔ تہٕ خانٛدر چھُ مےٚ کَرنُے وۄنۍ۔ تہٕ اگر وۄنۍ کَرِ سۄ مےٚ سۭتۍ، تہٕ بہٕ چھُس ریڈی۔ ژٕ چھُکھ ریڈی تیٚلہِ؟ آ، اَمہِ خٲطرٕ چھُس بہٕ تیار۔ تہٕ بہٕ چھُس بیٚیہِ، اَسہِ چھُ سیمی فاینل گِنٛدُن پگاہ، سیمی فاینل گِنٛدُن، اَتھ مُتعلِق چھُس بہٕ وٕنکیٚس پرٛٮ۪کٹِس کران۔ مےٚ چھُنہٕ تیوٗت ٹایم کینٛہہ، تۄہہِ ہووُ مےٚ ٹایم برباد کرنہِ، کیٛازِ نہ، مےٚ چھُ، نہ۔ آ، اَسہِ چھُ بوٗزمُت یہِ ہندوستانٕکۍ ٹیٖمن تہِ چھُ بوٗزمُت، یہِ ہندوستان کیو پلیرو چھُ بوٗزمُت کہِ یُس زن بابر اعظم صٲب چھُ، أمۍ چھُ پننِس ٹیٖمس دیُتمُت دۄتٕرۍ بیول، دۄتٕرۍ بیول، تہٕ تِم چھِ تٔرمٕتۍ وۄنۍ پننہِ ٹیٖمہٕ خٲطرٕ کشمیٖر، کشمیٖر دۄتٕرۍ بیول ژھارنہِ۔ ژےٚ آیی سمجھ؟ تِم چھِ وَنان، وۄنۍ کرو أسۍ پاکستان ٹیٖمس سۭتۍ دَب، مگر بابر اعظم دی نہٕ وۄنۍ تِمن زیننہٕ کینٛہہ۔ یِم دٔلیٖل آسہٕ پتھ کُن، پتھ آز برونٛہہ 4-5 ؤری، وۄنۍ چلن نہٕ یِم دٔلیٖلہٕ۔ وۄنۍ أنۍتن تِم، اگر تِم تمام تہِ اَنن سۭتۍ، مگر اَسہِ پوشن نہٕ وۄنۍ۔ What is your future? What does your father future and what is winner and what winner, what is Hindustan, what is and Pakistan, Babar Azam, what is Hindustan, and going and دفع ہو جائے گا۔ ہے، یُس یِم لفظ ژےٚ استعمال کٔرِتھ، یہِ چھُنہٕ اِنگلِش کینٛہہ، یہِ چھُ چاینیٖز بوٗلۍ یِوان ماننہٕ۔ واہ، واہ، اکثر باہر ملکوں میں چائنیز ہوا، آسٹریلیا۔ اب جاؤ، ابھی مجھے ٹائم نہیں ہے، مجھے پریکٹس کرنے دو۔ چٲنۍ راے کیٛاہ چھِ ہندوستان ٹیٖمَس مُتعلِق؟ تِمَن چھِ واریاہ زیادٕ کمزوری ٹیٖمَس منٛز۔ آ، ہندوستان ٹیٖمَس منٛز چھُ، مان ژٕ، أکیٛاہ چھُ بُمراہ، سُہ چھُ گُمراہ، سُہ چھُ گُمراہ۔ أکیٛاہ چھُ شمی، تٔمِس منٛز چھےٚ واریاہ کٔمی۔ أکیٛاہ چھُ کیپٹین یِوان وِراٹھ کوہلی، تٔمِس چھُ ژلُن دۄہلی اَسہِ نِش ہٲرِتھ۔ ٹھیٖک، تٔمِس چھُ ژلُن دۄہلی۔ دۄہلی ژلُن اَسہِ نِش ہٲرِتھ۔ تٔمِس دِمو نہٕ أسۍ زیننہٕ۔ تِم گورِ گٔے دۄد کٕنِتھ۔ ژےٚ آیی سمجھ؟ آ، مےٚ چھِ پَے مےٚ کیٛاہ وَنان چھِ۔ مےٚ پیوٚو سنبھالُن پاکستان ٹیٖم، مےٚ لٔج لاگتھ اَتھ۔ مےٚ چھِ وَنان، مےٚ چھُ ناو شعیب مٔلِک۔ شعیب، ہے، گۄڈٕ گوٚو مےٚ پَنُن ناوٕے مٔشِتھ نا، بابر اعظم، کیپٹین صٲب۔ تہٕ ویسے چھُس بہٕ محنت کران وٕنکیٚس، اَوَے چھِ مےٚ سٲری لوٗکھ، تمام زَنہِ پسنٛد کران۔ ژےٚ آیی سمجھ؟ یِم ہیٖرانی ویٖرانی چھِ مےٚ اَمے پسنٛد کران۔ وۄنۍ گوٚو بہٕ چھُس گِنٛدٲنی تیُتھ۔ ییٚلہِ بہٕ تیُتھ گِنٛدٲنی چھُس، ہُمن ما گژھن عاشق۔ وِراٹھ کوہلیَس گوٚو یوٗتاہ کال گِنٛدان، مےٚ کوٚر سُہ پَتھ۔ تُہُنٛد ناو چھُ وٕنکیٚس سوشل میٖڈیاہَس پٮ۪ٹھ زیادٕ، مطلب، یہِ چھُ وٕنکیٚس چرچَس منٛز تُہُنٛد ناو۔ بِلکُل۔ تۄہہِ کیٛاہ کوٚروٕ؟ تۄہہِ کٔرِو یوٗتاہ ہِٹ اَمہِ سۭتۍ؟ ویسے کٔر مےٚ کارکردگی تہِ جان، کٔر مےٚ کارکردگی پننِس ٹیٖمَس خٲطرٕ۔ تہٕ بیٚیہِ کوٚرُس بہٕ نہ ہندوستٲنی میٖڈیاہَن کوٚرُس بہٕ زیادٕ کھجل۔ اچھا۔ ژےٚ آیی سمجھ؟ اچھا، یِمو کوٚرُس بہٕ بدنام۔ کیٛاہ بدنام کوٚرُکھ ژےٚ ہندوستانن میٖڈیاہَن؟ یِم چھِ، ہے، ہتسا فلٲنۍ ہیٖرویِن چھِ وَنان بہٕ کَرٕ بابر اعظمَس سۭتۍ، فلٲنۍ ہیٖرویِن چھِ وَنان بہٕ کَرٕ أمِس بابر اعظمَس سۭتۍ۔ اچھا، یہِ چھِ یہِ، کیٛاہ چھِ وَنان، یہِ سارا ہندوستان، یہِ ہیٖرویِن چھےٚ۔ آ۔ سارا، دِل کے تارا، ژےٚ آیی سمجھ؟ دِل کے تارا، بہٕ کوٚرنَس مارا، ژےٚ آیی سمجھ؟ مگر بہٕ چھُس نہٕ اَتھ سۭتۍ زیادٕ۔ ویسے چھِ یہِ تارا، یِم ہیٖرویِن چھےٚ ہندوستان چہِ، یِہُنٛد مطلب مقصد چھُ اصلی کہِ أسۍ کرون بابر اعظم، کیپٹین صٲب، أسۍ کرون یہِ پننِس محبتہٕ کِس جالس منٛز پھساوون، پننِس پنجرس منٛز، تہٕ یہِ ہارناوون أسۍ سیمی فاینل۔ وۄنۍ گوٚو مےٚ تہِ چھےٚ زیٖر زیادَے پہم نا اوکُن۔ اچھا، اچھا، ژےٚ چھےٚ زیٖر زیادَے پہم۔ وۄنۍ گوٚو فاینل چھُ مےٚ ضروٗری نیُن۔ اچھا، فاینل چھُ ژےٚ نیُن۔ آ، تٔتھۍ سۭتۍ نِمن بہٕ تارا تہِ تہٕ سارا تہِ۔ اچھا، ٹھیٖک۔ ژےٚ آیہِ سمجھ؟ اچھا۔ مگر سیمی فاینل ترٛاوٕ نہٕ بہٕ۔ کپ چھُ مےٚ پننٮ۪ن لُکن، پننِس عوامس، پننِس پاکستان کِس عوامس دیُن۔ ژےٚ آیہِ سمجھ؟ اصلی چھِ کران یِم یِہوٚے جادو کہِ بابر صٲب گِراوون أسۍ۔ مگر بہٕ چھُس راتس، ہے، اوکُن پہم روز، اوکُن پہم۔ بہٕ چھُس آسان راتس دۄہس ییٚتھۍ سۭتۍ نا۔ ٹھیٖک۔ ییٚتھۍ سۭتۍ، ژےٚ آیہِ سمجھ؟ بہٕ چھُس پرٛٮ۪کٹِس سۭتۍ زیادٕ۔ ہے، مےٚ چھُ بوٗزمُت، ژٕ چھُکھ پرٛٮ۪تھ کُنہِ جایہِ بیٹ سۭتۍ۔ آ، باتھ روٗم، لیٹریٖن منٛز گژھٕ بہٕ، لۄکُٹ پیشاب کرنہِ گژھٕ، شۄنٛگہٕ بسترس منٛز شۄنٛگہٕ، بیٹ چھُ مےٚ سۭتۍ۔ کیٛازِ بہٕ چھُس پرٛٮ۪کٹِس منٛز، ژےٚ آیہِ سمجھ؟ مےٚ چھُ یہِ ہیلمٹ بوٚڑ پہمتھ نا، یہِ وَنیٛاو مےٚ أمِس پننِس بورڈس، کرکٹ بورڈس، ہیلمٹ دِیِو لۄکُٹ پہم۔ مےٚ چھُ یہِ بیٹس یِتھ کٔنۍ تٲویٖز نٲلۍ چھِنہ آسان، یِتھَے کٔنۍ چھُس بہٕ وۄنۍ یہِ نٲلی تھاوان پانس سۭتۍ۔ بہٕ چھُس دۄہس راتس آسان یہِ پانسٕے سۭتۍ۔ تُہۍ ؤنۍ تو مےٚ، تُہۍ کیٛاہ چھِو کھٮ۪وان؟ تۄہہِ چھو یِژھ فِٹنس، تُہٕنٛدِس شاٹس چھےٚ یِژھ ٹایمِنٛگ آسان۔ تُہۍ کیٛاہ چھِو کھٮ۪وان؟ تُہۍ ؤنِو غذا بارس منٛز کیٛاہ تام، تُہۍ کیٛاہ چھِو کھٮ۪وان؟ تُہۍ بوٗزِو، تۄہہِ کوٚرُس بہٕ خۄشِک۔ مےٚ چھِ سوزان کَلہٕ پاچہِ، کَلہٕ پاچہِ، بَڑٕ ماز پاچہِ۔ زیادٕ نا یِم کشمیٖرٕکۍ سوزان۔ یِم چھِ مےٚ سوزان یِمَے تُجہِ 10، 15، 50، 60 چھُس بہٕ کھٮ۪وان۔ کۄکَر پوٗتۍ زٕ ترٛےٚ، گۄگجہِ، مُجہِ گۄگجہِ ترٛکھ کھنٛڈ۔ ژےٚ آیہِ سمجھ؟ گنٛڈٕ ٲلوٕ۔ آٹُک پاٹُک چھُس بہٕ کھٮ۪وان بٔرِتھ بٲے۔ ناظریٖن، تۄہہِ آسیو پَے، اَسہِ سۭتۍ چھُ وٕنکیٚس کشمیٖری بابر اعظم، یُس پٲکِستانُک ٹیٖمُک کپٹین چھُ۔ أمِس نی اَسہِ 5-8 مِنَٹ، مطلب، أمۍ سٕنٛدِ گَرٕ گٔے أسۍ۔ أمۍ دِتۍ اَسہِ پَنٕنۍ 5-8 مِنَٹ۔ وۄنۍ کَرو أسۍ ییٚتہِ ژےٚ أمِس رۄخصت۔ بابر اعظم صٲب، وۄنۍ کَرو ییٚتہِ ژےٚ أسۍ رۄخصت، بیٚیہِ اگر ٹایم میلیو، اِنشاء اللہ، أسۍ یِمو ژےٚ بیٚکہِ ساتہٕ، ہا؟ کَرو مُلاقات، ضروٗر، ضروٗر۔ ضروٗر، ضروٗر۔ رۄپیہِ لَچھ تھٲیزِ مےٚ یادٕے۔ بِلکُل، بِلکُل۔ تُہۍ نیٖرِو، بہٕ چھُس وٕنکیٚس آوُر، مےٚ چھِ اورٕ کال یِنہٕ واجِنۍ۔ تُہۍ نیٖرِو، تُہۍ نیٖرِو رۄبَس حوالہٕ، نیٖرِو۔ بہٕ چھُس آوُر پننہِ کامہِ سۭتۍ، مےٚ مہٕ کٔرِو تُہۍ ڈِسٹرب کینٛہہ۔ ہو مسیج، ہو مسیج، یہِ کۄس چھےٚ؟ یہِ مسیج پَرو۔ ہو سارا، ہو یہِ چھےٚ یِہوٚے سارا، ہو سارے، دِل میون کوٚرتَے تارے، سارے، ہے خۄدا تھٲینَے وارے، ہو سارے۔ السلام علیکم ناظریٖن، أسۍ وٲتۍ سارا میڈمہِ ہُنٛد گرٕ۔ أسۍ وٕچھو، سارا میڈم چھےٚ واریاہ وایرل گٔمٕژ سوشل میٖڈیاہَس پٮ۪ٹھ۔ أسۍ وٕچھو یہِ کیٛاہ جانکٲری دِیہِ اَسہِ اَتھ مُتعلِق، تہٕ تُہۍ تہِ وٕچھِو اَسہِ سۭتۍ یہِ کیٛاہ وَنہِ اَتھ مُتعلِق۔ میڈم جی، اَسہِ ؤنۍ تو، تُہۍ چھِو واریاہ وایرل گٔمٕتۍ سوشل میٖڈیاہَس پٮ۪ٹھ۔ اچھا سارا میڈم جی، مےٚ ؤنۍ تو تُہۍ، یِژھ کیٛاہ خٲصیت چھےٚ بابر اعظمَس منٛز کہِ تُہۍ چھِو یَژھان تٔمِس سۭتۍ خانٛدر کَرُن؟ وۄنۍ میڈم جی، بہٕ اوسُس تۄہہِ وۄنۍ اِشارٕ دِوان نا۔ اچھا، تہٕ مےٚ وَن تہٕ ژٕ اَکھ چیٖز، میڈم جی، تہٕ یِژھ کیٛاہ خٲصیت وٕچھِو تۄہہِ بابر اعظمَس منٛز کہِ تُہۍ چھِو وَنان أسۍ کَرو تٔمِس سۭتۍ نِکاح؟ یُس بابر اعظم چھُ نا، سُہ چھُ ہیٖرو۔ نہ، ٹھیٖک ہے چھُ، ہیٖرو ہے چھُ، گوٚو اَصٕل۔ ٹھیٖک ہے گوٚو، مےٚ چھُ باسان یِم اَتھٕ چھِ ٹھمبٕے۔ اَتھ ژٕ آسان نا۔ ہے، بوز حظ، بہٕ چھُس۔ ہے، کُس میٖڈیا آو یور؟ نہ، أسۍ آے میڈم جی چانے خٲطرٕ، یہِ پیغام واتہِ بابر اعظمَس تانٮ۪تھ۔ تُہۍ ؤنۍ تو مےٚ، مگر یِم اَتھٕ چھِ نا، یِم چھِ ٹھمبٕے، یِم چھِ کران۔ ہے، یِم ژَلہِ تٔمۍ سٕنٛدِ خٲطرٕ، بابر اعظم، یِم ما چھِ ژےٚ خٲطرٕ؟ أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار چٲنۍ کہِ ژےٚ دیُتُتھ پَنُن یہِ قۭمتی وقت۔ باقٕے بیٚہہ خۄدایَس حوالہٕ۔ السلام علیکم۔ ناظریٖن، السلام علیکم۔ أسۍ درٛاے۔ ہے، وۄتھ تھوٚد، ہے، وۄتھ تھوٚد، وۄتھ تھوٚد۔ السلام علیکم ناظریٖن۔ أسۍ ٲسۍ آمٕتۍ أمِس میڈم جی نِش، یۄس زَن یہِ میڈم چھےٚ، یۄس وَنان چھےٚ بہٕ کَرٕ بابر اعظمَس سۭتۍ۔ یہِ چھےٚ سٮ۪ٹھاہ وایرل گٔمٕژ سوشل میٖڈیاہَس پٮ۪ٹھ۔ یہِ چھےٚ واریاہ کھٔجل گٔمٕژ یَتھ سوشل میٖڈیاہَس پٮ۪ٹھ کہِ اَسہِ کوٚر أمِس سۭتۍ مُلاقات۔ أسۍ کَرو کوٗشِش یہِ پیغام واتناوو أسۍ بابر اعظمَس تانٮ۪تھ۔ اِنشاء اللہ تُہۍ تہِ روٗزِو اَسہِ سۭتۍ جُڑِتھ۔ باقٕے السلام علیکم۔ أسۍ درٛاے، أسۍ کَرو سٮ۪ٹھاہ کوٗشِش۔ السلام علیکم ناظریٖن، اَسہِ چھےٚ اُمید کہِ تۄہہِ آسیو سون یہِ ویٖڈیو پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ سۭتۍ یہِ کٔرِو شیر، لایک تہٕ سبسکرایب ضروٗری۔ یوٗت نہٕ تیوٗت، اگر اَسہِ کانٛہہ خٲمی گٔمٕژ آسہِ، تَتھ مُتعلِق گژھِ اَسہِ کومٮ۪نٛٹ لیکھٕنۍ، کومٮ۪نٛٹ تہِ گژھِ ضروٗری کَرٕنۍ۔ تۄہہِ آسیو اَکھ کٔمی باسیمٕژ پٔتمِس ویٖڈیوَس منٛز، بیٚیہِ یَتھ ویٖڈیوَس منٛز، کہِ ؤسیٖم صٲب چھُ اَسہِ بٮ۪مار، تٔمِس وٲتۍ آز واریاہ دۄہ بٮ۪مار۔ تہٕ اَسہِ چھےٚ یہِ اُمید کہِ تُہۍ مٔنٛگِو تٔمۍ سٕنٛدِ خٲطرٕ تہِ مٔنٛگِو تُہۍ دُعا، أسۍ تہِ چھِ دُعا منٛگان، اِنشاء اللہ الرحمن نٔیِس ویٖڈیوَس منٛز آسَن تِم تہِ، تِم سَپدَن صحت یاب۔ وۄنۍ چھُ اَسہِ نوٚو بوے آمُت، اِشفاق احمد صٲب، یِم کَرناوَن تۄہہِ پَنُن تعارُف۔ السلام علیکم گایز، گایز مےٚ چھُ ناو اِشفاق احمد۔ بہٕ گٔیے پٔتمہِ ڈراماہَس منٛز تہِ اوسُس، بیٚیہِ آسہٕ بہٕ یَتھ ڈراماہَس منٛز۔ مےٚ چھےٚ یہِ گُزٲرِش تۄہہِ خٲطرٕ، اَتھ کٔرۍزیو لایک، سبسکرایب کٔرۍزیو، بیٚیہِ کٔرۍزیو کومٮ۪نٛٹ۔ بیٚیہِ اگر کانٛہہ خامی آسہِ ڈراماہَس منٛز باسان، سُہ ٲسۍزیو کومٮ۪نٛٹَس منٛز لیکھان۔ بِلکُل۔ باقٕے باے۔ باقٕے یَتھ چینلہِ ناو چھُ کشمیٖر۔ اَتھ کٔرِو سبسکرایب۔